خبری کلاینٹ کوٚر ژیر اکو مےٚ جج صٲبس سمکھُن پتہٕ اسلام علیکم وکیل صٲب ہے کیاہ سا چھُ کران جنید صٲب یوٗتاہ ژیر چھا کران وکیل صٲب مےٚ حظ ٲس کٲم تھوڑا مےٚ وَن کیاہ فونس پٮ۪ٹھ کیاہ تھٲیِو وَنان ژےٚ حظ پیی چھے وکیل صٲب صُبحن چھُ نہ حظ مےٚ تٲریخ اَن چھے ہے وکیل صٲب یہِ حظ تھٲیزِ ژٕ زون اگر حظ عمر قٲد لگہِ مگر یِنہٕ حظ پھٲنٛسۍ لگہِ ہے کینٛہہ نہ حظ چھُنہٕ پرواے مےٚ ججس سۭتۍ تہِ تھوڑا زانٕے اہن حظ انشاء اللہ کرو کوٗشِش تہٕ عمر قٲدٕے کرو کینٛہہ نہ حظ چھُنہٕ نیر رۄبس حوال صُبحن وٕچھو خبر کوٚت گوٚو یہِ وکیٖل صٲب پیی چھنہٕ کیاہ آسن کوٚرمُت راتھ ژیرے گوٚو وَن سا جُنید صٲب ہے مُبارک چھی ژےٚ چھا پاے چون کیس کوٗتاہ ٹف اوس ہے کوٗتاہ حظ ہے سُہ اوس نہٕ جج مانٲنی کیاہ حظ ہے سُہ اوس دَپان یہِ کَرو رِہایی تہٕ مگر زورٕ دِنو مےٚ پَتہٕ یہِ عُمر قٲد ہے ژٕ حظ چھُکھ پاگل کیازِ ہے عُمر قٲد اگر مےٚ رِہا گٔیو سُہ اصلی گٔیو ہے ژٕ ما چھُکھ پاگل ژےٚ کالہٕ دوٚپمُت بہٕ گژھٕ عُمر قٲد گژھُن صٲب ژٕ کیاہ سونٛچنَس کُن لوٚگمُت ہے چھا بہٕ کیاہ چھُس سونٛچان کیاہ چھُکھ سونٛچان ژےٚ بھاے خانٛدر کیاہ چھُے کیاہ چھُ خانٛدر چھِ بِجلی تارِ ہِنٛدۍ پٲٹھۍ کیاہ اگرے تار صحیح جُڑناو نا زندگی بھر دی لایٹہِ لایٹ اگرے غلطی سان گٔیی نہ غلط زندگی بھر لگنے جٹکے ٲتۍ آ برابر یِتھے پٲٹھۍ یِتھ پٲٹھۍ چلو گٔے جٹکہٕ یِتھے پٲٹھۍ چھِ جٹکہٕ لگان ہے ژٕ تہِ پاگلٕے کیازِ ہے خانٛدر کوٚر مےٚ جٹکہٕ لگان ژےٚ ژےٚ کیاہ وٕنۍ ہے ژےٚ چھِ پاگل پاگل سودا ووٚنُے خبر یہِ جُنید کوٚت گوٚو ژیرے گوٚو اسلام علیکُم ماشٹر صٲب ژٕ کیازِ پرٛٮ۪تھ دۄہ ژیٖرۍ یِوان کَرٕ بہٕ بیٖٹھی بہٕ یِمن بہٕ چھُس دانٛد ماشٹر صٲب چھُ دانٛد ماشٹر صٲب چھُ دانٛد ماشٹر صٲب چھُ دانٛد ژٕ یہِ کاسٹمر ژٕ کیاہ وَنان یہِ ژےٚ دوٚپ نہ حظ کیاہ اکھ کَر وَتھا بیٖٹھی بیٚیہِ دَپ بہٕ چھُس دانٛد ہے مےٚ ووٚن یہِ ژےٚ نیر دَپا گژھِ ژٕ پَرکھ نہٕ ہیٚژ نہٕ جِنید صٲب دَپان ژےٚ ٲسٕے راتھ خانٛدارنہِ بیٚمار وۄنۍ چھا خٲرٕے ہے سۄ کَتہِ ٲسٕے بیٚمار تیٚلہِ تٔمِس اوس پھرٛٹ گوٚمُت اچھا ہے سۄ گٔے راتھ سۄ ٲسمٕژ روتلی گٔمٕژ ؤتھِتھ تھوٚد سۄ گٔمٕژ باتھروٗمَس تٔمِس پیٚمٕژ شیٖشَس منٛز پَنٕنہِ شَکلہِ کُن نظر اچھا سۄ دِوان کَتھو رانٛٹہٕ سَر رَٹَس ہَتو رانٛٹہٕ سَر رَٹَس اچھا مےٚ دوٚپُس ہے ژےٚ تاوان ہے پَنٕنی شَکٕل پَتہٕ نِیَم صُبحن ڈاکٹرَس ہے ڈاکٹرن دوٚپ ہے أمِس چھُنہٕ کانٛہہ پَرواے مےٚ دوٚپ ڈاکٹر صٲب أمِس ما چھُ کانٛہہ پَرہیز وَرہیز ڈاکٹر صٲبَن تہِ دوٚپ کیاہ ووٚنَے دوٚپُن گَرَس منٛز یِم شیٖشہِ ویٖشہِ چھی تِم سوٗزِ نٮ۪بر ہے جُنید صٲب ژٕ کیاہ سونٛچان ہے یَسر صٲب سونٛچان اوسُس اَتھ ژٕ کوٗن آسہِ نہ گژھان اچھا پَتہٕ آسہِ ژےٚ کٕہٕنۍ سۭتۍ ٹھیٖک پَتہٕ آسہِ ژےٚ یِژٕے وَتھ کرٛاس کَرٕنۍ مگر سۄ چھِ باسان ییٖژاہ بٔڑ ٹھیٖک پَتہٕ اگر ییٖژاہ بٔڑ آسہِ نہ کرٛاس کَرٕنۍ پَتہٕ چھِ دِ ہوٗن پَتَے اچھا سۄ چھِ باسان یِژٕے لَکٕٹ ہے جُنید صٲب ژےٚ اوسے راتھ ایٚگزام اہن حظ اوسا ہے پیپر کیُتھ گوٚوُے زبردست زبردست ہے تۄہہِ اوسوُ نا دوٚیِم کوسچن آمُت ڈِفاین نیوٗٹنٕز لا ہے تَتھ کیاہ لیوٚکھُت ہے گۄڈنیتھ حظ چھُے نہٕ مےٚ سُہ یاد تہٕ لاسٹس چھُے مےٚ برابر یاد نہ لاسٹس چھُ وَنان کیاہ لیوٚکھُتھ ہے کیاہ چھُ کران بہٕ وَنے نہ وَنہٕ اِز کالڈ نیوٗٹنٕز لا